فرمووُکھ، بنی اسرائیلس اندر چھِ شخص زٕ گُزریمٕتۍ، یِمو شخصو دۄیو پانہٕ ؤنۍ کوٚر سودا۔ یِمو شخصو دۄیو پانہٕ ؤنۍ کوٚر سودا۔ کمیُک کوٚرُکھ سودا؟ فرمووُن، اشترى رجل من رجل عقارا له۔ فرمووُن، دۄیو شخصو کوٚر پانہٕ ؤنۍ سودا، خریدٲری حض۔ اکھ اوس کٕنن وول، بیٛاکھ اوس ہٮ۪وَن وول۔ حدیثٕکۍ الفاظ چھِ، یا کوٚرُکھ مکانُک سودا، نتہٕ کوٚرُکھ زٔمیٖن ٹُکڑُک سودا۔ أسۍ تہِ چھِنہ کران کٲنٛسہِ سۭتۍ سودا؟ واریاہ سودا کرن وٲلۍ چھِ لفظس پھٕٹان۔ از کوٚرُکھ سودا کٲنٛسہِ سۭتۍ، لفظ کوٚرُکھ، ساے رٔٹٕکھ، ہفتہٕ گٔے، مٔنٛزۍ کِنۍ 8 دۄہ گٔے، یِمن 8 دۄہن منٛز دیُت أمِس کٲنٛسہِ رۄپیہِ لچھ علاوٕ، یہِ چھُ یکدم أمِس یہِ لفظ واپس۔ خیانت، خیانت، خیانت۔ یہِ چھُ منافقن ہٕنٛز خصلت کٔرمٕژ بیان محمد رسول اللہ۔ یِمن منافقن خٲطرٕ فرمووُکھ درک اسفل من النار، یِمن والہِ جہنم کِس ژٔکِس ذاتِ پاکہِ حضرت اللہ۔ دپان، یِمو بنی اسرائیلی شخصو کوٚر پانہٕ ؤنۍ سودا۔ کمیُک کوٚرُکھ سودا؟ دپان، یا کوٚرُکھ مکانُک سودا، نتہٕ کوٚرُکھ زٔمیٖنہِ ٹُکڑُک سودا۔ فوجد الرجل الذي اشترى عقار في عقاره جرة فيها ذهب۔ دپان، یُس یہِ ہٮ۪نہٕ وول بنیو نا، ییٚمۍ یہِ زٔمیٖن ترٛکھ یا زٔمیٖن کنال یا زٔمیٖنہِ 2 مرلہٕ، 3 مرلہٕ، what ever کیٛاہ ہیوٚتُن مٔلۍ، دپان، ییٚمۍ یہِ مٔلۍ ہیوٚت، کینٛہہ وقتا گُزرنہٕ پتہٕ گوٚو یہِ، دوٚپُن، ہے، بہٕ کرٕ ہا اَتھ زٔمیٖنس اندر کٲم کار، بہٕ ہسا کھنہٕ ہا اَتہِ، بہٕ کرٕ ہن یہِ زٔمیٖن قابلِ فصل گژھنہٕ خٲطرٕ تیار۔ دپان ٲس، اتھ زٔمیٖنس کھنان کھنان گوٚو، حدیث مبارکٕکۍ الفاظ، جرة فيها ذهب۔ دپان، زٔمیٖنس کھنان کھنان لوٚب أمۍ صاحبن اتہِ اکھ نوٹا اکھ، گڑا نوٹ حض۔ مگر فرمووُن، فيها ذهب، یُس نوٚٹ سۄنہٕ سۭتۍ اوس بٔرِتھ، اتھ نٔٹِس منٛز اوس سۄن بٔرِتھ۔ اگر یہِ کٲشُر لبہِ، یہِ ہایہِ نہٕ کٲنٛسہِ گاش، تی حض؟ امانت دٲری کتہِ؟ سُہ تھایہِ یہِ طاقچس پٮ۪ٹھ۔ ییٚتہِ چھِ لُکھ نِوان ژوٗرِ لُکن تیٖر، گُپن، تی یا گاسہٕ، ژوٗنٛٹھۍ۔ ییٚلہِ وۄنۍ انسانس خزانہٕ میلہِ، یہِ کتہِ وٕچھِ پتہٕ برونٛٹھ؟ مگر امانت دٲری فرمو رسول اکرم صلی اللہ علیہ وسلمو، فقال له الذي اشترى العقار۔ دپان، أمۍ ییٚلہِ اَتہِ مٹکا وُچھ، نوٹا وُچھ، اتھ منٛز وُچھُن سۄن بٔرِتھ، یہِ گوٚو دوران دوران تٔمِس صاحبس، ییٚمِس یہِ زٔمیٖن اوسُن مٔلۍ ہیوٚتمُت۔ فرمونس، خذ ذهبك مني۔ ہے، ول سا یارا، ہے، یہِ سۄن نہِ پنُن واپس۔ یہِ درٛاوُے چانہِ زٔمیٖن منٛز یہِ سۄن، یہِ خزانہٕ۔ نہ دپے، مےٚ چھُ زٔمیٖن ہیوٚتمُت، یہِ امہِ منٛز نیرِ، تہِ چھُ امانت دار، خیانت نہٕ کینٛہہ۔ یہِ گوٚو بنی اسرائیلی۔ دوٚپنس، ول سا ہے، سۄن رٹ مےٚ نِش واپس۔ انما اشتريت منك الارض ولم ابت منك الذهب۔ مےٚ چھے ژےٚ زٔمیٖن مٔلۍ ہیٚژمٕژ، مےٚ چھُے نہٕ ژےٚ زٔمیٖن منٛز میلن وول خزانہٕ مٔلۍ ہیوٚتمُت۔ یہِ خزانہٕ چھُ چونُے، خزانہٕ نہِ واپس، مےٚ چھِ زٔمیٖنٕے یوت رٔٹمٕژ۔ مگر رسول اکرم صلی اللہ علیہ وسلم فرمو، یُس کٕنن وول اوس نا، سُہ تہِ اوس نہٕ کوٚچ انسان، سُہ تہِ اوس نہٕ خۄد غرض لالچی، تٔمِس تہِ ٲس نہٕ مالٕچ شہوت تہٕ حرص کینٛہہ، سُہ تہِ اوس نہٕ خیانت کرن وول کینٛہہ۔ دپان، تٔمۍ دیُتُس جواب، وقال الذي له الارض انما بعتك الارض وما فيها۔ دوٚپنس، ہے یارا، مےٚ چھُے ژےٚ زٔمیٖنس سودا دیُتمُت، مےٚ چھِ زبان دِژمٕژ، مےٚ چھُ لفظ کوٚرمُت، یہِ زٔمیٖن تہِ چٲنی، یہِ کینٛژھا امہِ زٔمیٖنہِ منٛز نیرِ تہِ تہِ چونُے۔ نہ چھُ ہُہے مانان رٹُن، نہ چھُ یِہے مانان رٹُن۔ نہ چھُ ہُہے مانان سۄنُک حقدار بنُن، نہ چھُ یِہے مانان سۄنُک حقدار بنُن۔ دپان، کتھ وٲژ اتھ پٮ۪ٹھ، فتحاكما الى رجل۔ دپان، دوٚپُکھ، ہے درمیان دارا کرہون، مردِ آدما کرہون پانس درمیان کھڑا، یُس زن اتھ مسلس دی حل کٔرِتھ اسہِ یہِ خزانہٕ، امہِ خزانُک کُس چھُ اصل حقدار؟ یُس وۄنۍ درمیان دار آو، ییٚتہِ چھِنہ اکثر ییٚلہِ درمیان دار یِوان، تِم چھِ بِچارٮ۪ن تِمنٕے پوشان، یِمن نہٕ کتھا تگہِ۔ یِم چاپلوٗس آسن، تِم چھِ تِمن پننہِ چاپلوٗسی سۭتۍ داو پران، تہٕ ہُمِس سٲنۍ پٲٹھۍ زبان ژھٔٹِس انسانس چھِ بِچارس سرِ پٮ۪ٹھ سہلاب۔ واز پرنہِ گژھان، دپان چھِس، ہے، ژٕ چھُکھ مولوی، ژےٚ کتہِ شوٗبی؟ ژےٚ شوٗبی نہٕ لڑٲے کرٕنۍ۔ حق تلفی۔ یِم ذمہ دار بنن، تِمن گژھِ آسُن علم۔ سانہِ ذمہ دٲری سۭتۍ، سانہِ مردِ آدمگی سۭتۍ گژھِ نہٕ کٲنٛسہِ انسان سُنٛد حق یُن مارنہٕ۔ پگاہ چھُ اتھ چیٖزس جواب در دربارِ حضرت اللہ۔ دپان، یُس درمیان دار مٔنٛزۍ کِنۍ کوٚرُکھ کھڑا، فقال الذي تحاكما إليه ألكما ولد۔ أمۍ دوٚپُکھ، ہے، بہٕ وَنہو مسلس حل، ہے، تُہۍ کیٛاہ چھِو نہٕ دۄنوَے مانان خزانَے رَٹُن؟ بہٕ دِمہو مسلس حل کٔرِتھ۔ اولاد چھِوا؟ شُرۍ چھِوا؟ دَپان، اکھا گوٚو کھڑا، قال أحدهما لي غلام۔ اکھ گوٚو کھڑا، دوٚپنَس، ہے، مےٚ حظ چھُ اللہ تعالیٰ ہن نیٚچوٗ سوٗزمُت۔ عرشہِ والیو رۄبا، بے اولادن سوز اولاد۔ رۄبِ کائناتا، یِہٕنٛز کھۄن خٲلی، تِہُنٛد حلم بَر رٕتیو اولادو سۭتۍ۔ یِمن میانٮ۪ن ہمشیرن اُمید چھےٚ دِژمٕژ، رۄبِ کائناتا، پردٕ پوشی کَرُکھ عطا، صحیح سالم کَرُکھ عطا، اولادِ صالح کَرُکھ عطا، پننِس وقتس پٮ۪ٹھ کَرُکھ عطا۔ اَسہِ چھِ سوٗزمٕتۍ رۄبا، تِمن کر رٲچھ، تِم بناوُکھ پنٕنۍ فرمانبردار، تِم بناوُکھ سٲنۍ وفادار۔ آمین یا رب العالمین۔ أکۍ دوٚپُس، مےٚ حظ چھُ نیٚچوٗ سوٗزمُت اللہ تعالیٰ ہن۔ وقال الآخر لي جارية۔ بیٛاکھ ووٚتھُس، دوٚپنَس، ہے، مےٚ حظ چھِ کوٗر دِژمٕژ ذاتِ پاکہِ حضرت اللہ۔ دوٚپنکھ، مسلس گوٚو حل۔ مسلس کیٛاہ گوٚو حل؟ قال أنكحوا الغلام الجارية۔ کٔرِو أمِس لڑکس أمِس کورِ سۭتۍ نکاح۔ کر سا أمِس لڑکس أمِس کورِ سۭتۍ نکاح۔ تۄہہِ کوٚروٕ بظٲہِر زٔمیٖنُک سودا، مگر ؤلِو بہٕ وَنہو خزانس وَتھ، اَتھ سۄنہٕ سٕنٛدِس نٔٹِس خرچاونس وَتھ، یُس زَن تۄہہِ دۄنوٕنیَنٕے اَمیُک فٲیدٕ واتِوٕ۔ کٔرِو أمِس لڑکس أمِس کورِ سۭتۍ نکاح۔ یُس اَتھ نکاحس خرچہٕ چھُ، نکاحس کیٛاہ چھُ خرچہٕ؟ محلس گژھِ آسُن زوٗل، تی حظ؟ سورُے وۄترٕ حال گژھِ آسُن ڈِبہٕ ڈِبہٕ کران گٮ۪وَن وانہٕ سۭتۍ۔ فجر وقتس بہٕ اوسُس سرینگرٕ راتس، راتھ اوسُس بہٕ پروگرامس کۄپوارِ، پتہٕ گوٚوُم ژیر۔ بہٕ رُکیووُس سرینگرٕ أکِس علاقس، واللہ العظیم، صُبحس 9 بجہِ تام اوس ہمسایو گٮ۪وَن وان تھوٚومُت چالوٗ۔ فجر بانگہِ وِزِ تہِ گوٚو نہٕ سازس سنتوٗرس ٹھس بنٛد۔ خاندرس کیٛاہ چھُ خرچہٕ؟ زوٗل گژھِ آسُن سٲرسٕے وۄترٕ حالس، دباو گژھِ آسُن، نہ حظ خاندر چھا کِنہٕ کتھٕ؟ گٮ۪وَن وٲلۍ گژھن آسنہِ، گٮ۪وَن واجنہِ گژھن آسنہِ، تِیا غٲرن ہٕنٛدۍ رسومات، آتش بٲزی، دمٲلۍ گژھِ آسٕنۍ۔ یِمن گٮ۪وَن والٮ۪ن چھِ رۄپیہِ چھکان، یِمن گٮ۪وَن والٮ۪ن چھُ سۄن لاگان۔ ییٚلہِ مسجد خٲطرٕ گژھوس منٛگنہِ، تَمہِ ساتہٕ لاگان بخیل۔ ییٚلہِ گٮ۪وَن وول ترٛایہِ سایبانس منٛز دٔج، تٔمِس منٛدچھان 500 رۄپیہِ دِنس۔ مسجد خٲطرٕ ییٚلہِ منٛگنہِ گژھوس، تَمہِ دۄہ دِیہِ 10 رۄپیُن، سُہ دِیہِ ژھیوٚنمُت۔ اَدٕ ییٚلہِ وَنہوس اِمامس دِ، اَدٕ ییٚلہِ وَنہوس مولویَس دِ، تیٚلہِ چھَنہٕ کَتھَے، آفت تہٕ قیامت چھَس کَلَس پٮ۪ٹھ ؤسِتھ۔ نِکاحس کیٛاہ چھُ خرچہٕ؟ نِکاحس چھِ زٕ خرچہٕ، تِم چھِ دۄنوَے گوٚبرَس تہٕ گوٚبرٕ مٲلِس۔ کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہٕ ترٛوومُت ذاتِ پاکہِ حضرت اللہ۔ نِکاحس چھُ خرچہٕ، أمِس لٔڑکس چھُ بَرُن مہر۔ تُلِو اَمے سۄنہٕ سٕنٛدِ خزانہٕ منٛز مہر، کوتاہ بَرِ أمِس کورِ۔ اَتھ چھُ ولیمہ۔ تُلِو اَمے سۄنہٕ سٕنٛدِ خزانہٕ منٛز، کٔرِو ولیمہ۔ وٲلِہُن یہِ کوٗر نکھٕ أمِس لٔڑکس، کٔرِو أمِس کورِ سۭتۍ نِکاح۔ یُس اَمہِ منٛز بچوٕ وۄنۍ، وَأَنفِقُوا عَلَىٰ أَنفُسِهِمَا مِنْهُ وَتَصَدَّقَا۔ اَمہِ پتہٕ خرچٲیِو اَتھ نِکاحس، اَتھ خانٛدرس پٮ۪ٹھ کٔرِو خرٕچ۔ یہِ کینٛژھا اَمہِ منٛز بچوٕ تہِ کٔرِو صدقہٕ فی سبیل اللہ۔ ہاں مسلمانو، مسلمان یس دپان سُے بٔنۍ زِ ہے، کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ مگر اَسہِ کیٛاہ کوٚر؟ مولوی صٲب فرماوان، جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رِزق سوزی ہتھ دِلس نقشِ توکل کھٔنۍ زِ ہے۔ جنگِ بدرس منٛز صحابہ ٲسۍ 313، ساسہٕ بٔدۍ پٲوِکھ پتھر، اتھ مانہس زاسن زِ ہے۔ بیٚیہِ کیٛاہ ونان؟ علمی وراثت۔ دپان تُلۍ سفر کۭتیاہ بُزرگو علمِ دیٖن حٲصِل کوٚرُکھ۔ وٕچھ خبر چھے ششہِ ہے پننٮ۪ن شُرٮ۪ن زاوٕنۍ زِ ہے۔ امانتس خیانت کرنس نِش پرہیز کرُن۔ اور امانتس منٛز کم کم چیٖز؟ صحت چھُے امانت، یِم چشمہٕ چھے امانت، یِم کن چھِ امانت، یہِ زٮ۪و چھے امانت، یہِ علمِ دیٖن چھُے امانت۔ یِمن سارنٕے امانتن متعلق آسہِ پگاہ پرٛژھ گٲر در دربارِ حضرت اللہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعدما أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. وقال الله تعالى: إنا عرضنا الأمانة على السماوات والأرض والجبال فأبين أن يحملنها وأشفقن منها وحملها الإنسان إنه كان ظلوما جهولا. وقال النبي صلى الله عليه وسلم: لا إيمان لمن لا أمانة له، ولا دين لمن لا عهد له. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا واسعا. وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الحاضرين الغائبين. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کٔرۍ کٔرۍ پانو کیٛاہ چھُم حٲصِل، روٗدُس غٲفِل صُبح و شام۔ کٔرۍ کٔرۍ پانو کیٛاہ چھُم حٲصِل، روٗدُس غٲفِل صُبح و شام۔ بس گۄناہ گٲری کُن گوس مٲیِل، روٗدُس غٲفِل صُبح و شام۔ بس گۄناہ گٲری کُن گوس مٲیِل، روٗدُس غٲفِل صُبح و شام۔ ٲخٕر کیٛاہ کرٕ تمہِ گٹہٕ کارے، ییٚتہِ وفادارے آسٮ۪م نہٕ کانٛہہ۔ ٲخٕر کیٛاہ کرٕ تمہِ گٹہٕ کارے، ییٚتہِ وفادارے آسٮ۪م نہٕ کانٛہہ۔ ہا پانہٕ چھُس نو بُتھ دیُن قٲبِل، روٗدُس غٲفِل صُبح و شام۔ ہا پانہٕ چھُس نو بُتھ دیُن قٲبِل، روٗدُس غٲفِل صُبح و شام۔ بس گۄناہ گٲری کُن گوس مٲیِل، روٗدُس غٲفِل صُبح و شام۔ پروردگارا زار میٲنۍ بوزُم، مرنہٕ برونٛٹھٕے ژٕ بخشِہم نا۔ پروردگارا زار میٲنۍ بوزُم، مرنہٕ برونٛٹھٕے ژٕ بخشِہم نا۔ اعتراف چھُم نا پرٛٮ۪تھ کُنہِ گۄنہُک، روٗدُس غٲفِل صبح و شام۔ اعتراف چھُم نا پرٛٮ۪تھ کُنہِ گۄنہُک، روٗدُس غٲفِل صبح و شام۔ کٔرۍ کٔرۍ پانو کیٛاہ چھُم حٲصِل، روٗدُس غٲفِل صبح و شام۔ بے شمار حمد و ثنا، حمد و تعریف، بزرگی، برتری، بڑٲیی، کبریٲیی اللہ سبحانہ و تعالیٰ سٕنٛدِس ذاتِ وحدتس سزاوار۔ بیش بہا درود و سلام، درود و رحمت، درود و عظمت، درود و برکات جمیع انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ بالعموم، بالخصوص یِم ییٚمہِ اُمتٕکۍ رہبر و رہنما، ہادی اعظم، مبلغ اعظم، رحمۃ للعالمین، صاحب معراج، صاحب کوثر، شافع محشر، خاتم النبیین محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہس، یِم سٲنۍ رہبر اعظم، یِم رب کائناتن سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ یتھ کائناتس کُن ٲخری نبی تہٕ ٲخری رسول بنٲیِتھ مبعوث فرمٲے۔ یِمو اسہِ تام اللہ رب العالمین سٕنٛز دعوت، رب کائنات سٕنٛز معرفت، اللہ بزرگ و برتر سٕنٛدۍ احکامات، تسٕنٛز بڑٲیی، کبریٲیی اور تسُنٛد وحدہ لا شریک آسُن بنفس نفیس واتنو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، بزرگو، نوجوانو، از یُس یہِ پروگرام مقامی جمعیت اہل حدیث وترہالن اوس بمناسبت درسگاہ ییٚتٮ۪تھ منعقد کوٚرمُت، درسگاہس منٛز پرن وٲلۍ بچہِ تہٕ بچی، اصل اوس یہِ پروگرام از اہندی حوالہٕ ییٚتٮ۪تھ آمُت منتخب کرنہٕ۔ اور وُنِس تام روٗد بچن ہُنٛد پروگرام، تہٕ ییٚمہِ پروگرامٕچ وۄنۍ دوٚیِم تہٕ ٲخری نشست، تمہِ خٲطرٕ چھِ یِمو ذمہٕ دارو مےٚ طالب علمس دِژمٕژ دعوت۔ اللہ رب العالمینن چھِ یتھ اُمتس کینٛہہ القاب باقی اُممن مقابل عطا کٔرمٕتۍ، یتھ اُمتس اندر اللہ رب العالمینن أسۍ چھِ أنمٕتۍ، ییٚمہِ اُمتُک سردار تہٕ سربراہ رب العالمینن منتخب کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن القابن اندر چھُ علماء اسلام فرماوان، اکھ لقب چھُ یتھ اُمتس، سُہ چھُ امت اقرا۔ کیازِ یس یتھ اُمتس گۄڈنیُک آسمٲنی آفٲقی پیغام، کلام تہٕ وحی نٲزِل کٔر اللہ رب العالمینن، ییٚلہِ زن سیرتی تعلیٖماتن مُطابق غارِ حِرہس اندر اوس پنٕنۍ ذاتِ مُبارک ٹھہرٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ روح الامین، ملکوتُک سردار حضرت جبریل علیہ الصلوۃ والسلام، یتھ اُمتس خٲطرٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ گۄڈنیُک وحی ہُنٛد پیغام ہٮ۪تھ آو، سُہ اوس پانٛژن آیاتِ بیناتن پٮ۪ٹھ مشتمل، یتھ أسۍ ونان چھِ سورۃ العلق۔ رب فرماوان، "اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم۔" یُس یتھ اُمتس گۄڈنیُک پیغام اللہ تعالیٰ ہن آسمان پٮ۪ٹھ نٲزِل فرمو، برذاتِ اقدس محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ پیغامس منٛز ٲس یِہے تعلیٖم و تربیت کہِ اُمتس، سُہ گوٚو پٔرِو، پٔرِو حض یا رسول اللہ صلی اللہ علیہ وسلم۔ نتہٕ یُس امہِ ساتہٕ عربُک معاشرٕ اوس، مکہ مکرمہُک معاشرٕ اوس، امیُک سماج اوس، سیرت نگار چھِ لیکھان، اتہِ ٲسۍ گۄناہ، بہرا روی، بدکردٲری، ظلم، تشدد، شراب، یتیٖمن، مۄنڈن، مسکیٖنن ظلم و ستم، معصوٗمن نونِحال کورٮ۪ن زِندَے درگور کرُن۔ شرک و بدعتن ہُنٛد اوس دورِ دورہ۔ امہِ ساتہٕ ٲس سٲنۍ عقل ونان، گۄڈٕ گوٚژھ اللہ تعالیٰ نٲزِل فرماوُن، یِم زن سمٲجی گۄناہ چھِ، یُس زن ظلم و تشدد چھُ، یِمن گۄنہن کرنٲیِو خاتمہ یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر رب کائنات فرماوان، اقرأ باسم ربک الذی خلق۔ پٔرِو حض تٔمِس رب کائنات سٕنٛدِ اذنہٕ تہٕ حُکمہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ ییٚلہِ تُہۍ پٔرِو، ییٚلہِ تُہۍ پرن وٲلۍ بٔنِو، اللہ تعالیٰ سُنٛد کلام پٔرِو، بیٚیہِ پٔرِو احادیث مبارکہ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یِم زن تۄہہِ سٲری سمٲجی خرٲبی، سوشل ایولز، کرائمز، یِمو گۄنہو، ییٚمۍ ظُلمتن مکہ مکرمہٕچہِ بستی ٲس واتنٲومٕژ تبٲہی ہٕنٛدِس دہانس، امہِ پرنہٕ سۭتۍ انہِ اتھ سماجس، اتھ قومس، اتھ سوسایٹی انہِ امہِ پرنہٕ تہٕ لیکھنہٕ سۭتۍ بہار ذاتِ پاکہِ حضرت اللہ۔ اور تی گوٚو تہِ ممکن۔ ییٚلہِ کائنات کٮ۪ن مسلمانن پرنُک پیغام نٲزِل فرمو اللہ تعالیٰ ہن، سارنٕے گۄنہن کوٚر خاتمہ ذاتِ پاکہِ حضرت اللہ۔ یتھ مولوی صٲبن فرمو، دوٚپُن، آمد کتابِ روشن از بارگاہِ نامی۔ ییٚلہِ آو آسمٲنی آفٲقی پیغام تہٕ کلام ہٮ۪تھ رۄبِ کائنات سٕنٛدِ طرفہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، ظلمت شدہ گریزاں، نورِ صبا دنیدہ۔ ییٚمۍ ظلمتن، ییٚمۍ انہِ گوٚٹ، ییٚمۍ بے راہ روی، ییٚمۍ تشددن یہِ سماج اوس کھوکھلہٕ تہٕ ختم کوٚرمُت، تتھ ظلمتس کوٚر اختتام ذاتِ پاکہِ حضرت اللہ۔ لہذا مسلمانو، کامیٲبی چھِ یتھ اُمتس، سۄ چھِ پرنس تہٕ پرناونس اندر۔ اور حضرت عثمان رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہو، فرمووُکھ، تۄہہِ منٛز گوٚو بہتریٖن سُہ، خیرکم من تعلم القرآن وعلمہ۔ یہِ چھُ امہِ پروگرام کہِ مناسبت، نتہٕ چھُ مےٚ نۄقطہٕ بدل۔ یہِ چھُ یُس زن درسگاہُک ییٚتٮ۪تھ پروگرام کامیاب بنیو، الحمدللہ۔ اتھ پروگرامس اندر یِمو صاحبو محنت کٔر، مشقت کٔر، تعاوُن کوٚر، رب العالمین دین دنیا کرُکھ آباد، خیر دارین کرُکھ عطا، جزائے خیر تہٕ اجر کاملہ کرُکھ عطا۔ آمین یا رب العالمین۔ کائناتس چھُ از تہِ نجات پرنس پرناونس اندر۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو بہتریٖن طبقہٕ، بلکہ طبقات۔ اکُے طبقہٕ نہٕ کینٛہہ، اتہِ فرمٲیِکھ دۄنوَے۔ وٕچھ اتھ کتابہِ کیٛاہ چھِ عظمت دِژمٕژ ذاتِ پاکہِ حضرت اللہ۔ اتہِ چھُنہٕ پرن وولُے یوت عظیٖم تہٕ اعلیٰ کینٛہہ، اتہِ چھُ پرناون وٲلِس تہِ وقار، اتہِ چھُ پرناون وٲلِس تہِ عزت افزٲیی کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمو، خیرکم، تۄہہِ منٛز گوٚو بہتریٖن سُہ، من تعلم القرآن وعلمہ، یُس امہِ قرآن مقدسُک اکھ بنہِ معلم، بیٚیہِ بنہِ طالب علم۔ اتہِ چھُ معلمس تہِ، پرناون وٲلِس تہِ اعزاز دیُتمُت رسول رحمت صلی اللہ علیہ وسلمو۔ اتہِ چھُ پرن وٲلِس سٹوڈنٹس، أمِس طالب علمس تہِ عزت و وقار دیُتمُت محمد رسول اللہ۔ لہذا گُزٲرِش چھم، یہِ درسگاہ، امیُک پروگرام، اتھ اندر تعاوُن، ذمہ دار ٲسۍ ونان، دپان، خاص نہ حض چھُنہٕ اسہِ ذمہ دارن ہٕنٛدِ ذٔریعہٕ تعاوُنا میلان کینٛہہ۔ اگر درسگاہ چھُ فعال گوٚمُت، کامیاب گوٚمُت، اتھ اندر کٔرِو پنُن کنٹریبیوٹ حٲصِل کرنٕچ کوٗشش۔ یِہوٚے چھُ صدقہ جاریہ۔ پگاہ ییٚلہِ انسان ییٚمہِ دُنیا منٛز نیرِ، مرِ، اگر اتھ درسگاہس سگ آسن دیُتمُت، لول آسن بوٚرمُت، کینٛہہ چھنہٕ عارضی تہٕ ٹھیکُک ختمِ قرآن کرناونٕچ ضروٗرت۔ از چھِنہ مولوی صٲب ٹھیکہٕ رٹان؟ کانٛہہ موٗد، برونٛٹھ ٲسۍ کامنٕے یوت ٹھیکہٕ رٹان، وۄنۍ چھِ ادارن ہٕنٛدۍ ذمہ دار ختمِ قرآنس تہِ رٹان کیٛاہ؟ باقاعدٕ چھُکٲیِتھ رٹان، کوتاہ ہٮ۪مہوے أسۍ؟ 2 گنٹن کرہوے یا گرس منٛز یا ادارسٕے منٛز کرہوے یا ختمِ قرآن، کوتاہ ہٮ۪مہوے؟ یُس زن امہِ قرآنُک اصل مقصد اوس، ییٚمہِ خٲطرٕ یہِ کتاب مبارک کلام اصل نٲزِل اوس کوٚرمُت اللہ تعالیٰ ہن، سُہ مقصد کوٚر اَسہِ پننیو زندگیو منٛز فوت۔ لہذا بمناسبتِ درسگاہُک پروگرام، یہِ درسگاہ کامیاب کامران بناونس اندر کٔرِو پنُن کلیدی کردار پیش۔ پگاہ تُلِوٕ، یہِ درٛاے نا سۄ بُجہِ موج۔ ییٚلہِ حضرت یوسف علیہ الصلوۃ والسلامس متعلق بازار سجوو، حضرت یوسفس چھِ بوٗلۍ دِنۍ، یہِ چھُ کٕنُن مصر کِس بازرس اندر۔ اتہِ ٲسۍ بٔڑۍ بٔڑۍ لالہٕ آمٕتۍ ہیٖر و جواہرات ہٮ۪تھ سودا کرنہِ حضرت یوسف علیہ السلامس۔ دپان اکھ بٕڑ موج اکھ درٛاے سترٕ کونٛژ ہٮ۪تھ۔ دوٚپُن، "بہٕ تہِ کرٕ حضرت یوسف علیہ السلامُن سودا۔" أمِس ووٚن کٔمۍ تام صاحبن، دوٚپنس، "بُجہِ موجے، ژٕ کوٚتٕے درٛامٕژ یہِ سترٕ کونٛژ ہٮ۪تھ؟ اتے چھِ حضرت یوسفس بٔڑۍ بٔڑۍ بلینر آمٕتۍ مٔلۍ ہیٚنہِ۔ اتے چھِ حضرت یوسف علیہ السلامس ملینر آمٕتۍ، کرور پٔتۍ انسان، لال جواہراتن ہٕنٛدۍ مٲلِک آمٕتۍ مٔلۍ ہیٚنہِ۔ ژٕ کۄس درٛامٕژ سترٕ کونٛژا ہٮ۪تھ؟" دوٚپنس، "اے سادٕ انسانا، مےٚ چھِ پتہ حضرت یوسف چھُنہٕ یِوان سترٕ کٲنٛچِس مٔلۍ، مگر مےٚ چھِ پتہ میون ناو تہِ لیکھِ تتھ لسٹس منٛز رب العالمین، یِم لُکھ حضرت یوسف علیہ السلامس مٔلۍ درٛایے، یِم ٲسۍ تن چانہِ 50 رۄپیہِ، یِم ٲسۍ تن چانہِ 10 رۄپیہِ، یِم اگر درسگاہس بکار لگنے، دُنیا تہِ کری آباد، آخرتس تہِ کری رستگار ذاتِ پاکِ حضرت اللہ۔" کیازِ یِہوٚے چھُ عظیٖم امانت۔ یتھ امانتس متعلق بہٕ کتھ کرٕ، آیتِ کریمہ کٔر مےٚ تلاوت۔ رب العالمین فرماوان سورۃ الاحزاب، رب فرماوان، "انا عرضنا الامانة علی السماوات والارض والجبال۔" بے شک کریاو اللہ تعالیٰ ہن یہِ امانت آسمانن، زمیٖنن تہٕ پہاڑن کُن نٲزِل۔ کُس امانت؟ اتٮ۪تھ چھُ امانت نِش مراد کلامِ مبارک ذاتِ پاکِ حضرت اللہ۔ اتٮ۪تھ چھُ علماء ونان، امہِ امانت نِش چھُ مراد احکام شرعیہ۔ رب فرماوان، "انا عرضنا الامانة علی السماوات والارض والجبال۔" بے شک کریاو اسہِ یہِ امانت آسمانن، زمیٖنن تہٕ پہاڑن کُن پیش، مگر فأبین ان یحملنها واشفقن منها۔ مگر فرماوان یِمو آسمانو، یِمو زمیٖنو، یِمو مضبوٗط پہاڑو کوٚر امہِ امانتُک بور تُلنہٕ نِش انکار۔ آسمانو، زمیٖنو تہٕ یِمو مضبوٗط پہاڑو کوٚر امہِ امانتُک بور تُلنہٕ نِش انکار۔ یِم کھوٗژۍ اتھ امانتس، امہِ امانتُک بور پانس پٮ۪ٹھ حٲصِل کرنس۔ رب فرماوان، "وحملها الانسان"، مگر آو یہِ انسان برونٛہہ کُن۔ أمۍ انسانن دوٚپ، دوٚپُن، "بہٕ تُلہٕ امہِ امانتُک بار، بہٕ ہسا تُلہٕ امہِ امانتُک بار، بہٕ ہسا سنبھالہٕ یہِ امانت، بہٕ ہسا کرٕ اتھ سۭتۍ امانت دٲری ہُنٛد کردار۔" مگر رب فرماوان، "انہ کان ظلوما جہولا۔" اے انسانا، ژےٚ یہِ امانت کارِ بار، امہِ امانتُک بار پننٮ۪ن شانن تہٕ پھیٚکٮ۪ن پٮ۪ٹھ نیوٗکھ، وۄنۍ کیٛاہ چھُکھ کران؟ رب فرماوان، زٕ خٲمی چھِ أمِس انسانس۔ ہاں، دعویٰ کوٚر أمۍ، بہٕ حض رٹہٕ، بہٕ حض سنبھال، بہٕ حض پکناو، بہٕ حض ول ذمہ دٲری نکھ، یہِ چھُ امانت۔ رب فرماوان، وۄنۍ چھےٚ زٕ خطا، زٕ کمزوری، انہ کان ظلوما جہولا۔ مگر یہِ انسان چھُ ظٲلِم۔ ظٲلِم دٔپِتھ گوٚو مُراد، یہِ چھُ ظُلُم کران اللہ تعالیٰ سٕنٛدِس کلامس سۭتۍ۔ یہِ چھُ ظُلُم کران قرآنِ پاک کٮ۪ن آیاتِ بیناتن سۭتۍ۔ أمۍ چھُ یہِ تٲویٖزن تام تھوٚومُت، أمۍ چھُ یہِ پھٔتلن تام تھوٚومُت، أمۍ چھُ یہِ مردن خٲطرٕ تھوٚومُت، أمۍ چھُ یہِ دُکانس پٮ۪ٹھ برکت خٲطرٕ تھوٚومُت۔ یہِ چھُ اتھ آبہٕ پیالس منٛز وزنٲیِتھ چٮ۪وان، دپان، امہِ سۭتۍ ژلٮ۪م دود۔ یہِ چھُ ظُلُم کران قرٲنی آیتن سۭتۍ، رد و بدل کران، پیٖڑِ پٮ۪ٹھ کھٔسِتھ شرکس کران اتی دلیل، پیٖڑِ پٮ۪ٹھ کھٔسِتھ غٲر اللہس جُکنس منگنس کران اتی دلیل۔ رب فرماوان، انہ کان ظلوما، ظٲلِم چھُ یہِ انسان، ییٚمۍ یہِ امانت سنبھالنٕچ ذمہ دٲری مٹہِ ہیٚژ، مگر ظُلُم چھُ کران اتھ قرآنِ پاکس سۭتۍ۔ ظُلُم چھُ کران یِمن قرٲنی آیتن سۭتۍ۔ وجہولا، یہِ چھُ رب فرماوان، یہِ چھُنہٕ اکھ أکۍ سُنٛد فتوا أکِس بیٚیِس پٮ۪ٹھ کینٛہہ۔ حنفی ما دی ہے اہل حدیثس فتوا، اہل حدیث ما دی ہے بدل کٲنٛسہِ فتوا۔ یہِ چھُ رب فرماوان أمِس انسان سٕنٛز حقانیت تہٕ اصلیت۔ فرماوان، وجہولا، بیٚیہِ چھُ جٲہِل، زاننٕچ چھُنہٕ کوٗشِش کران، زاننٕچ چھُنہٕ کوٗشِش کران۔ نتہٕ چھُ وٕنکٮ۪ن فارغ وقت، چھُنہ؟ دۄہس ٲسۍ أسۍ زٔمیٖنس، مکانس، دُکانس، سکوٗلس، مُلازمتس، پرنس، لیکھنس، ہردس، باغن، دانٮ۪س مٔتِتھ۔ وٕنکٮ۪ن اوس نہٕ کِہیٖنۍ کار۔ اگر مسجد منٛز قرآنِ پاکٕچ آواز گٔیے، اتھ قرآنِ پاک کِس کلامس یُتھُے کن دٲریاو، یکدم گوٚو صاحب مسجد منٛز تشریٖف۔ مگر بدقسمتی چھِ، اگر مٲنٛزِ رٲژ پٮ۪ٹھ گٮ۪وُن آسہِ، پتہٕ ٲسۍتن یہِ دۄہس، أمِس ٲسۍتن أکسٕے نٲرس زوٗ روٗدمُت۔ دَپان، نہ، توتہِ بوزو گٮ۪وَن پٔہر۔ اگر اَتہِ بچہٕ کوٚٹ نژان آسہِ، أمِس ٲسۍتن دۄہس ڈاکھ گوٚمُت ژوٗنٛٹھۍ وٲلۍ وٲلۍ، أمِس ٲسۍتن دۄہس گوٚمُت خاکھ گاسہٕ دانہِ گٔنٛڈۍ گٔنٛڈۍ۔ دَپان، نہ حظ، گٮ۪وَن ٹھَس بوٗزُم، مےٚ کَتہِ آوٕے قرار؟ گٮ۪ونہٕ سۭتۍ چھُنہٕ اَسہِ گرِ قرار۔ یُتھُے مسجد منٛز قرآنِ پاک چھُ لگان، یُتھُے امام قرآنٕچ قرات زیٖٹھ چھُ کران، نمازِ منٛز قرات طویل چھُ کران، یکدم چھِ اَسہِ ژاس لاران، یکدم چھِ أسۍ لِکھٕنۍ دِوان۔ کیازِ؟ یہِ چھُ رب فرماوان، وجہولا، یہِ چھُ جٲہِل یہِ انسان، یہِ چھُنہٕ زاننٕچ کوٗشِش کران۔ میانہِ وننُک مراد مسلمانو، امانتس سۭتۍ امانت دٲری ہُنٛد کردار۔ یہِ قرآنِ پاک چھُ امانت، یہِ دینِ رحمت چھُ امانت، یہِ اسوہ کاملہ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ امانت۔ اور مےٚ چھُ نۄقطہٕ امانت دٲری۔ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، بیٚیہِ حضرت انس ابن مالک رضی اللہ عنہما، یِم دۄنوَے صحابی رسول چھِ کران روایت، فرماوان، ییٚلہِ تہِ کانٛہہ خطبہٕ اوس پران محمد رسول اللہ صلی اللہ علیہ وسلم، دپان، خالٕے کانٛہہ آسہِ سُہ خطبہٕ، یتھ خطبس منٛز نہٕ یہِ تعلیٖم و تربیت اوس پننِس اُمتس دِوان محمد رسول اللہ، نتہٕ اوس ہر کُنہِ خطبس منٛز ییٚمہِ تعلیٖمِ مبارکُک تذکر کران رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان ٲسۍ، لا ایمان لمن لا امانت لہ۔ مسلمانو، لا ایمان لمن لا امانت لہ۔ تٔمِس صاحبس چھُنہٕ ایمان، ییٚمِس صاحبس اندر نہٕ امانت دٲری آسہِ۔ سُہ صاحب چھُ ایمان نِش خٲلی، یُس امانت دٲری سۭتۍ آسہِ خیانت ورتاوان۔ ییٚمِس نہٕ امانت دٲری، تٔمِس چھُنہٕ ایمان۔ برونٛہہ کُن ٲسۍ فرماوان، ولا دین لمن لا عہد لہ۔ اور تٔمِس صاحبس چھُنہٕ دیٖن، ییٚمِس نہٕ وعدُک آسہِ پاس و لحاظ، یُس نہٕ وعدٕ آسہِ وفا کران، یُس نہٕ وعدٕ عہد و پیمان آسہِ پوٗرٕ کران، تٔمِس چھُنہٕ دیٖن۔ امانت دٲری متعلق فرمووُکھ، تٔمِس چھُنہٕ ایمان، ییٚمِس اندر نہٕ امانت دٲری ہُنٛد کردار آسہِ۔ اور ییٚلہِ وۄنۍ امانت ضایع یِن کرنہٕ، چھِنہ وٕنکٮ۪ن؟ وٕنکٮ۪ن وٕچھِو تُہۍ امانت دٲری چھا کُنہِ؟ وٕنکٮ۪ن وٕچھِو کٔشیٖرِ ہُنٛد مارکیٹ، باغہٕ والٮ۪ن ہُنٛد مارکیٹ، دُکاندارن ہُنٛد مارکیٹ، دپان مارکیٹ حظ گوٚو ڈاوُن، مارکیٹ حظ چھُ ٹھپ بِہِتھ، کٔشیٖرِ ہٕنٛز معیشت حظ وٲژ زیٖروہس پٮ۪ٹھ، اِکنامِک دباو حظ چھُ وٕنکٮ۪س سٲرسٕے۔ کیازِ؟ علماء چھِ فرماوان، اتھ چھُ بوٚڑ سبب، سۄ گٔے خیانت۔ اسہِ کوٚر مال کٕننس اندر خیانت۔ ییٚتہِ چھُ اسہِ باسان کٲشرٮ۪ن عرفی طور موٚٹۍ پٲٹھۍ، امانت گٔے بس کٲنٛسہِ ہٕنٛز رۄپیہِ 10۔ امانت گٔے بس کٲنٛسہِ ہٕنٛز رۄپیہِ 10۔ حالانکہ اسلامن چھُ امانتُک معنی تہٕ مفہوم بڑٕ وسیع کوٚرمُت بیان۔ امانت دٲری ہُنٛد کردار۔ حدیث مبارکٕکۍ الفاظ، ابو ہریرہ رضی اللہ تعالیٰ عنہ، امہِ حدیث مبارکُک راوی، بیان کران، فرماوان، رسول اللہ صلی اللہ علیہ وسلمو بوزنٲے ارشاد مبارک، فرمووُکھ، اذا ضیعت الامانہ، مسلمانو، ییٚلہِ امانت ضایع یِن کرنہٕ، فانتظر الساعہ، بس قیامتُک کٔرِو انتظار۔ ییٚلہِ امانتن سۭتۍ خیانت یی کرنہٕ، ییٚلہِ کٲنٛسہِ ہُنٛد امانت ضایع یی کرنہٕ، کانٛہہ ونہِ یہِ چھُ یہِ امانت، ییٚلہِ یہِ امانت ضایع آو کرنہٕ، اتھ سۭتۍ خیانت آیہِ کرنہٕ، فرمووُکھ، فانتظر الساعہ، بس قیامت چھو قریب۔ ییٚلہِ امانتن خیانت یی کرنہٕ، امہِ پتہٕ کٔرۍزیو قیامتس انتظار۔ یہِ چھو قربِ قیامتٕچ نشٲنی کٔرمٕژ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابی کرن بیان، دپان، اسہِ کوٚر عرض، قال کیف اضاعتها یا رسول اللہ؟ صلی اللہ علیہ وسلم، نہ حض امانت کِتھ پٲٹھۍ یِن ضایع کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ امانت کِتھ پٲٹھۍ حض یِن ضایع کرنہٕ؟ یہِ تہِ سمجھٲیِو یتھ امتس۔ بیان کران فرماوان، فرمووُکھ، قال اذا اسند الامر الی غیر اہلہ۔ اذا اسند الامر الی غیر اہلہ فانتظر الساعة۔ ییٚلہِ نااہل لُکن آسہِ یِوان ذمہ دٲری سونپنہٕ، ییٚلہِ نااہل تہٕ نابکار انسان آسن یِوان زِٹھۍ بناونہٕ، قیامتس کٔرۍزیو انتظار۔ ییٚلہِ احمق لُکن یی سیاستٕچ ذمہ دٲری دِنہٕ، قیامتس کٔرۍزیو۔ یِم نہٕ دۄن پونٛسن لگن، ییٚلہِ تِمے یِن زِچھرس واتناونہٕ، یِمن نہٕ امامتُک منصبُک کانٛہہ غمٕے، فکرٕے، کانٛہہ امتیازٕے پتہ، ییٚلہِ تِمنٕے یہِ قومٕچ امامت، صدارت، وزارت، قیادت حوالہٕ کرنہٕ، ییٚلہِ نااہل تہٕ بیوقوف لُکھ یِن زِچھرس واتناونہٕ، فانتظر الساعة، بس قیامتُک کٔرۍزیو انتظار۔ قیامتُک کٔرۍزیو انتظار۔ امانتن سۭتۍ امانت دٲری، اگر اللہ بچٲیِن خیانت گٔے، تیٚلہِ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یہودن چھِ خصلت، یہودن چھِ خصلت، یا فرمووُکھ منافقن چھِ خصلت۔ یِمن منافقن ہٕنٛدٮ۪ن خصٲیلن اندر چھِ اکھ خصلت، اذا اؤتمن خان، ییٚلہِ یِمن امانت چھُ دِنہٕ یِوان، یِمن چھِ گژھان خیانت، یِم چھِ اتھ امانتس ضایع کران، یِم چھِ امانتس سۭتۍ خیانت ورتاوان، یِم چھِنہٕ امانت دٲری ہُنٛد کردار پیش کران۔ امانت دٲری ٲس اسلافن، ییٚمہِ امت کٮ۪نٕے یوت نہٕ کینٛہہ، بلکہِ بنی اسرائیلی شخصن ہُنٛد تذکر فرمو محمد رسول اللہ کتاب الانبیاء۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرموکھ، بنی اسرائیلس اندر چھِ شخص زٕ گُزریمٕتۍ، یِمو شخصو دۄیو پانہٕ ؤنۍ کوٚر سودا۔ یِمو شخصو دۄیو پانہٕ ؤنۍ کوٚر سودا۔ کمیُک کوٚرُکھ سودا؟ فرمون، اشترى رجل من رجل عقارا له۔ فرمون، دۄیو شخصو کوٚر پانہٕ ؤنۍ سودا، خریدٲری حض۔ اکھ اوس کٕنن وول، بیٛاکھ اوس ہٮ۪وَن وول۔ حدیثٕکۍ الفاظ چھِ، یا کوٚرُکھ مکانُک سودا، نتہٕ کوٚرُکھ زٔمیٖن ٹُکڑُک سودا۔ أسۍ تہِ چھِنہ کران کٲنٛسہِ سۭتۍ سودا؟ واریاہ سودا کرن وٲلۍ چھِ لفظس پھٕٹان۔ از کوٚرُکھ سودا کٲنٛسہِ سۭتۍ، لفظ کوٚرُکھ، ساے رٔٹٕکھ، ہفتہٕ گٔے، مٔنٛزۍ کِنۍ 8 دۄہ گٔے، یِمن 8 دۄہن منٛز دیُت أمِس کٲنٛسہِ رۄپیہِ لچھ علاوٕ، یہِ چھُ یکدم أمِس یہِ لفظ واپس۔ خیانت، خیانت، خیانت۔ یہِ چھُ منافقن ہٕنٛز خصلت کٔرمٕژ بیان محمد رسول اللہ۔ یِمن منافقن خٲطرٕ فرمووُکھ، الدرک الاسفل من النار۔ یِمن والہِ جہنم کِس ژٔکِس ذاتِ پاکہِ حضرت اللہ۔ دپان، یِمو بنی اسرائیلی شخصو کوٚر پانہٕ ؤنۍ سودا۔ کمیُک کوٚرُکھ سودا؟ دپان، یا کوٚرُکھ مکانُک سودا، نتہٕ کوٚرُکھ زٔمیٖنہِ ٹُکڑُک سودا۔ فوجد الرجل الذي اشترى العقار في عقاره جرة فيها ذهب۔ دپان، یُس یہِ ہٮ۪نہٕ وول بنیو نا، ییٚمۍ یہِ زٔمیٖن ترٛکھ یا زٔمیٖن کنال یا زٔمیٖن 2 مرلہٕ، 3 مرلہٕ، what ever کیٛاہ ہیوٚتُن مٔلۍ، دپان، ییٚمۍ یہِ مٔلۍ ہیوٚت، کینٛہہ وقتا گُزرنہٕ پتہٕ گوٚو یہِ، دوٚپُن، ہے، بہٕ کرٕ ہا اتھ زٔمیٖنس اندر کٲم کار، بہٕ ہسا کھنہٕ ہا اتہِ، بہٕ کرٕ ہن یہِ زٔمیٖن قابلِ فصل گژھنہٕ خٲطرٕ تیار۔ دپان ٲس اتھ زٔمیٖنس کھنان کھنان گوٚو، حدیث مبارکٕکۍ الفاظ، جرة فيها ذهب۔ دپان زٔمیٖنس کھنان کھنان لوٚب أمۍ صاحبن اتہِ اکھ نوٹا اکھ، گڑا نوٹ حض۔ مگر فرمون فيها ذهب، یُس نوٚٹ سۄنہٕ سۭتۍ اوس بٔرِتھ، اتھ نٔٹِس منٛز اوس سۄن بٔرِتھ۔ اگر یہِ کٲشُر لبہِ، یہِ ہایہِ نہٕ کٲنٛسہِ گاش، تی حض؟ امانت دٲری کتہِ؟ سُہ تھایہِ یہِ تاکھچس پٮ۪ٹھ۔ ییٚتہِ چھِ لُکھ نِوان ژوٗرِ لُکن تیٖر، گُپن، تی یا گاسہٕ، ژوٗنٛٹھۍ۔ ییٚلہِ وۄنۍ انسانس خزانہٕ میلہِ، یہِ کتہِ وٕچھِ پتہٕ برونٛٹھ؟ مگر امانت دٲری فرمو رسول اکرم صلی اللہ علیہ وسلمو، فقال له الذي اشترى العقار۔ دپان، أمۍ ییٚلہِ اَتہِ مٹکا وُچھ، نوٹا وُچھ، اتھ منٛز وُچھُن سۄن بٔرِتھ، یہِ گوٚو دوران دوران تٔمِس صاحبس، ییٚمِس یہِ زٔمیٖن اوسُن مٔلۍ ہیوٚتمُت۔ فرمونس، خذ ذهبك مني۔ ہے، وَل سا یارا، ہے، یہِ سۄن نہِ پنُن واپس۔ یہِ درٛاوٕے چانہِ زٔمیٖنہِ منٛز یہِ سۄن، یہِ خزان۔ نہ دَپہِ ہے، مےٚ چھُ زٔمیٖن ہیوٚتمُت، یہِ اَمہِ منٛز نیرِ، تہِ چھُ امانت دار، خیانت نہٕ کینٛہہ۔ یہِ گوٚو بنی اسرائیلی۔ دوٚپنس، "وَل سا ہے، سۄن رَٹ مےٚ نِش واپس۔ انما اشتریت منک الارض ولم ابتع منک الذهب۔" مےٚ چھے ژےٚ زٔمیٖن مٔلۍ ہیٚژمٕژ، مےٚ چھُے نہٕ ژےٚ زٔمیٖنہِ منٛز میلن وول خزانہٕ مٔلۍ ہیوٚتمُت۔ یہِ خزانہٕ چھُ چونُے، خزانہٕ نہِ واپس، مےٚ چھِ زٔمیٖنٕے یوت رٔٹمٕژ۔ مگر رسول اکرم صلی اللہ علیہ وسلم ہو فرمو، یُس کٕنن وول اوس نا، سُہ تہِ اوس نہٕ کوٚچ انسان، سُہ تہِ اوس نہٕ خۄد غرض لالچی، تٔمِس تہِ ٲس نہٕ مالٕچ شہوت تہٕ حرص کینٛہہ، سُہ تہِ اوس نہٕ خیانت کرن وول کینٛہہ۔ دپان تٔمۍ دیُتُس جواب، وقال الذي له الارض انما بعتك الارض وما فيها۔ دوٚپنس، ہے یارا، مےٚ چھُے ژےٚ زٔمیٖنس سودا دیُتمُت، مےٚ چھِ زبان دِژمٕژ، مےٚ چھُ لفظ کوٚرمُت، یہِ زٔمیٖن تہِ چٲنی، یہِ کینٛژھا اَمہِ زٔمیٖنہِ منٛز نیرِ تہِ تہِ چونُے۔ نہ چھُ ہُہے مانان رَٹُن، نہ چھُ یِہے مانان رَٹُن۔ نہ چھُ ہُہے مانان سۄنُک حقدار بنُن، نہ چھُ یِہے مانان سۄنُک حقدار بنُن۔ دپان کتھ وٲژ اتھ پٮ۪ٹھ، فتحاکما الی رجل۔ دپان دوٚپُکھ، ہے درمیان دارا کرہون، مردِ آدما کرہون پانس درمیان کھڑا، یُس زن اتھ مسلس دی حل کٔرِتھ اسہِ یہِ خزانہٕ، امہِ خزانُک کُس چھُ اصل حقدار؟ یُس وۄنۍ درمیان دار آو، ییٚتہِ چھِنہ اکثر ییٚلہِ درمیان دار یِوان، تِم چھِ بِچارٮ۪ن تِمنٕے پوشان، یِمن نہٕ کتھا تگہِ۔ یِم چاپلوٗس آسن، تِم چھِ تِمن پننہِ چاپلوٗسی سۭتۍ داو پران، تہٕ ہُمِس سٲنۍ پٲٹھۍ زبان ژھٔٹِس انسانس چھِ بِچارس سرِ پٮ۪ٹھ سہلاب۔ واز پرنہِ گژھان، دپان چھِس، "ہے، ژٕ چھُکھ مولوی، ژےٚ کتہِ شوٗبی؟ ژےٚ شوٗبی نہٕ لڑٲے کرٕنۍ۔" حق تلفی۔ یِم ذمہ دار بنن، تِمن گژھِ آسُن علم۔ سانہِ ذمہ دٲری سۭتۍ، سانہِ مردِ آدمگی سۭتۍ گژھِ نہٕ کٲنٛسہِ انسان سُنٛد حق یُن مارنہٕ۔ پگاہ چھُ اتھ چیٖزس جواب در دربارِ حضرت اللہ۔ دپان یُس درمیان دار مٔنٛزۍ کِنۍ کوٚرُکھ کھڑا، فقال الذي تحاکما الیہ الکما ولد۔ أمۍ دوٚپُکھ، ہے، بہٕ وَنہو مسلس حل، ہے۔ تُہۍ کیٛاہ چھِو نہٕ دۄنوَے مانان خزانَے رَٹُن؟ بہٕ دِمہو مسلس حل کٔرِتھ۔ اولاد چھِوا؟ شُرۍ چھِوا؟ دپان اکھا گوٚو کھڑا، قال احدہما لی غلام۔ اکھ گوٚو کھڑا، دوٚپنس، ہے، مےٚ حظ چھُ اللہ تعالیٰ ہن نیٚچوٗ سوٗزمُت۔ عرشہِ والیو رۄبا، بیٚیہِ اولادن سوز اولاد۔ رۄبِ کائناتا، یِہٕنٛز کھۄن خٲلی، تِہُنٛد ہلم بر رٕتیو اولادو سۭتۍ۔ یِمن میانٮ۪ن ہمشیرن اُمید چھےٚ دِژمٕژ، رۄبِ کائناتا، پردٕ پوشی کرُکھ عطا، صحیح سالم کرُکھ عطا، اولادِ صالح کرُکھ عطا، پننِس وقتس پٮ۪ٹھ کرُکھ عطا۔ اسہِ چھِ سوٗزمٕتۍ رۄبا، تِمن کر رٲچھ، تِم بناوُکھ پنٕنۍ فرمانبردار، تِم بناوُکھ سٲنۍ وفادار۔ آمین یا رب العالمین۔ أکۍ دوٚپُس، مےٚ حظ چھُ نیٚچوٗ سوٗزمُت اللہ تعالیٰ ہن۔ وقال الآخر لی جاریۃ۔ بیٛاکھ ووٚتھُس، دوٚپنس، ہے، مےٚ حظ چھِ کوٗر دِژمٕژ ذاتِ پاکہِ حضرت اللہ۔ دوٚپنکھ، مسلس گوٚو حل۔ مسلس کیٛاہ گوٚو حل؟ قال انکحوا الغلام الجاریۃ۔ کٔرِو أمِس لڑکس أمِس کورِ سۭتۍ نکاح۔ کر سا أمِس لڑکس أمِس کورِ سۭتۍ نکاح۔ تۄہہِ کوٚروٕ بظٲہِر زٔمیٖنُک سودا، مگر ؤلِو بہٕ وَنہو خزانس وَتھ، اَتھ سۄنہٕ سٕنٛدِس نٔٹِس خرچاونس وَتھ، یُس زَن تۄہہِ دۄنوٕنیَنٕے اَمیُک فٲیدٕ واتِوٕ۔ کٔرِو أمِس لڑکس أمِس کورِ سۭتۍ نکاح۔ یُس اَتھ نکاحس خرچہٕ چھُ، نکاحس کیٛاہ چھُ خرچہٕ؟ محلس گژھِ آسُن زوٗل، تی حظ؟ سورُے وترٕ حال گژھِ آسُن ڈِبہٕ ڈِبہٕ کران گٮ۪وَن وانہٕ سۭتۍ۔ فجر وقتس بہٕ اوسُس سرینگرٕ راتس، راتھ اوسُس بہٕ پروگرامس کۄپوارِ، پتہٕ گوٚوُم ژیر۔ بہٕ رُکیووُس سرینگرٕ أکِس علاقس، واللہ العظیم، صُبحس 9 بجہِ تام اوس ہمسایو گٮ۪وَن وان تھوٚومُت چالوٗ۔ فجر بانگہِ وِزِ تہِ گوٚو نہٕ سازس سنتوٗرس ٹھس بنٛد۔ خاندرس کیٛاہ چھُ خرچہٕ؟ زوٗل گژھِ آسُن سٲرسٕے وترٕ حالس، دباو گژھِ آسُن، نہ حظ خاندر چھا کِنہٕ کتھٕ؟ گٮ۪وَن وٲلۍ گژھن آسنہِ، گٮ۪وَن واجنہِ گژھن آسنہِ، تی یا غٲرن ہٕنٛدۍ رسومات، آتش بٲزی، دمٲلۍ گژھِ آسٕنۍ۔ یِمن گٮ۪وَن والٮ۪ن چھِ رۄپیہِ چھکان، یِمن گٮ۪وَن والٮ۪ن چھِ سۄن لاگان۔ ییٚلہِ مسجد خٲطرٕ گژھوس منٛگنہِ، تَمہِ ساتہٕ لاگان بخیل۔ ییٚلہِ گٮ۪وَن وول ترٛایہِ سایبانس منٛز دٔج، تٔمِس منٛدچھن 500 رۄپیہِ دِنس۔ مسجد خٲطرٕ ییٚلہِ منٛگنہِ گژھوس، تَمہِ دۄہ دی 10 رۄپیُن، سُہ دی ژھیوٚنمُت۔ اَدٕ ییٚلہِ وَنہوس اِمامس دِ، اَدٕ ییٚلہِ وَنہوس مولویَس دِ، تیٚلہِ چھَنہٕ کَتھَے، آفت تہٕ قیامت چھَس کَلَس پٮ۪ٹھ ؤسِتھ۔ نِکاحس کیٛاہ چھُ خرچہٕ؟ نِکاحس چھِ زٕ خرچہٕ، تِم چھِ دۄنوَے گوٚبرس تہٕ گوٚبرٕ مٲلِس۔ کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہٕ ترٛوومُت ذاتِ پاکہِ حضرت اللہ۔ نِکاحس چھُ خرچہٕ، أمِس لٔڑکس چھُ برُن مہر۔ تُلِو اَمے سۄنہٕ سٕنٛدِ خزانہٕ منٛز مہر، کوتاہ بَرِ أمِس کورِ۔ اَتھ چھُ ولیمہ، تُلِو اَمے سۄنہٕ سٕنٛدِ خزانہٕ منٛز، کٔرِو ولیمہ۔ وٲلۍ ہُن یہِ کوٗر نکھٕ أمِس لڑکس، کٔرِو أمِس کورِ سۭتۍ نکاح، یُس اَمہِ منٛز بچوٕ وۄنۍ۔ وَأَنفِقُوا عَلَىٰ أَنفُسِهِمَا مِنْهُ وَتَصَدَّقَا۔ اَمہِ پتہٕ خرچٲیِو اَتھ نکاحس، اَتھ خاندرس پٮ۪ٹھ کٔرِو خرٕچ، یہِ کینٛژھا اَمہِ منٛز بچوٕ تہِ کٔرِو صدقہٕ فی سبیل اللہ۔ ہا مسلمانو، مسلمان یس دپان سُے بٔنۍ زِ ہے، کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ مگر اَسہِ کیٛاہ کوٚر؟ مولوی صٲب فرماوان، جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رِزق سوزی ہتھ دِلس نقشِ توکل کھٔنۍ زِ ہے۔ جنگِ بدرس منٛز صحابہ ٲسۍ 313، ساسہٕ بٔدۍ پٲوِکھ پتھر، اتھ مانہس زاسن زِ ہے۔ بیٚیہِ کیٛاہ ونان؟ علمی وراثت۔ دپان تُلۍ سفر کۭتیاہ بُزرگو علمِ دیٖن حٲصِل کوٚرُکھ۔ وٕچھ خبر چھے ششہِ ہے پننٮ۪ن شُرٮ۪ن زاوٕنۍ زِ ہے۔ امانتس خیانت کرنس نِش پرہیز کرُن۔ اور امانتس منٛز کم کم چیٖز؟ صحت چھُے امانت، یِم چشمہٕ چھے امانت، یِم کن چھے امانت، یہِ زٮ۪و چھے امانت، یہِ علمِ دیٖن چھُے امانت۔ یِمن سارنٕے امانتن متعلق آسی پگاہ پرٛژھ گٲر در دربارِ حضرت اللہ۔ یِنہٕ یِمن امانتن خیانت گژھِ، یِنہٕ اتھ امانتس سۭتۍ، اللہ تعالیٰ بچٲیِن، منافقانہ رویہِ اختیار کٔرِتھ خیانت کرٮ۪کھ۔ امانت دٲری ییٚلہِ أکِس انسانس آسہِ، علماء چھِ فرماوان، آفتو، سختیو، مصیبتو منٛز دِیس نجات ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ حظ امانت دٲری آسہِ۔ مگر أسۍ چھِ آز، اوترٕ وٕچھِو گۄڈٕ سہلاب، گۄڈٕ ڈونٛٹھ، گۄڈٕ واوٕ طوفان۔ اَسہِ کیٛازِ آفتہٕ تہٕ مصیبت؟ اَسہِ چھَنہٕ امانت دٲری مسلمانو۔ یَتھ قومس رٲو امانت دٲری، ییٚتہِ چھِ خیانت، ییٚتہِ چھِ یِہوٚے دھوکہٕ بٲزی۔ پیٚٹھمِس تہس صاف ژوٗنٛٹھۍ، بۄن کُن تھوٚومُت ہوٚتمُت مال بٔرِتھ۔ دَپان یِم کھولن پیٚٹھمٕے یوت تام، وۄنۍ چھِ تِم پیٚٹھِم تَہہ تہِ کھولان، بٔنِم تَہہ تہِ کھولان۔ گۄڈٕ ہوٚژ وۄنۍ تِم ژوٗنٛٹھی، تِم آیہِ پھٔٹِتھ پیٹہِ پانے، وۄنۍ چھَنہٕ کھولنٕچ ضروٗرت۔ یہِ چھُ خیانتُک اَسہِ یِزر وبال، یہِ چھُ خیانتُک اَسہِ ثمر دِوان ذاتِ پاکِ حضرت اللہ۔ مگر رسول اکرم صلی اللہ علیہ وسلم کرن بیان، فرماوان، اگر امانت دٲری آسہِ، اگر امانت دٲری آسہِ، مصٲیبو، مشکلاتو منٛز دِیس نجات ذاتِ پاکِ حضرت اللہ۔ بڑٕ مشہوٗر و معروف حدیث مبارک۔ یہِ آسیو تۄہہِ بارہا لٹہِ بوٗزمُت، پوٚرمُت تہٕ یاد سارنٕے۔ پیغمبر کریم صلی اللہ علیہ وسلم ہو فرمو، دۄہا بنیو، ترٛےٚ شخص درٛاے سفرس۔ یِمن اوس کوٚت تام سفرُک پروگرام، اما سفر نیرنہٕ سۭتی لوگُن آسمان پٮ۪ٹھ گٔے بٲرِش چالوٗ، روٗد لوگُن۔ ییٚمہِ روٗد پٮ۪نن یِہُنٛد پکُن بنوو یِہنٛدِ خٲطرٕ کٹھِن تہٕ مُشکِلات۔ یِمو نیوٗ مشورٕ، دوٚپُکھ، ہے، چھُنہ صلاح، ییٚتٮ۪تھ چھِ وتہِ أنٛدِس پٮ۪ٹھ اکھ گۄپھا بنٲیِتھ، بالس أنٛدرۍ کِنۍ پلہٕ شپڑِ پٔتۍ کِنۍ جایہِ رژھا، یوٚتام یتھ ہنا دوٚر ہیوٗ کرِ، روٗد تھمہِ، توٚتام اژو کوٚت؟ توٚتام اژو أتھۍ گۄپھِ کُن، یوٚتام دوٚر کرِ، تمہِ پتہٕ کرو پنُن سفر۔ دپان، اتھ گۄپھِ منٛز ٲس اژنٕچ تٲر، روٗد تہِ لوگُن یوٗتاہ، ہیرٕ ؤژھ روٗدٕ سۭتۍ پہاڑ پٮ۪ٹھ بٔڑ اکھ کٔنۍ، سۄ بیٖٹھ اتھ گۄپھِ ہٕنٛدِس گٔلِس تھوٚپ۔ یِم ترٛٮ۪نوَے نفر گٔے ییٚتہِ گۄپھِ منٛز بنٛد۔ وۄنۍ کُس بچایہِ؟ یہِ ما چھُ دُنیٲیی جیلہ تہٕ ضمانت کرنکھ؟ یہِ ما چھُ JCB ین ہُنٛد دور، دپکھ ہے ڈوزر أنِو تہٕ اتھ تُلناوو پٮ۪ٹھ یہِ کٔنۍ؟ یہِ ما چھُ میٖڈیاہُک دورہ، دپن ہے اطلاع دِمو فلٲنۍ ترٛےٚ نفر رٲے، پَیی چھنہٕ۔ اگر کٲنٛسہِ معلوٗمات میلے، نمبرن پٮ۪ٹھ کٔرۍزیو، نمبرن پٮ۪ٹھ کٔرۍزیو رٲبطہٕ۔ گۄپھِ گوٚو دروازٕ بنٛد، انہِ گۄڈٕ گوٚو یِم ترٛٮ۪نوَے نفر سِپے اندر کُن، نٮ۪بر نیرنٕچ چھنہٕ کانٛہہ گُنجٲیشا باقٕے اتھِ یِوان۔ مگر پٔزۍ پیغمبر صلی اللہ علیہ وسلم ہو فرموکھ، یِمن ترٛٮ۪ن صاحبن منٛز آو أکِس صاحبس ذہنس اندر، دوٚپنکھ، یارو، أسۍ ہا پھسے مُصیبتس اندر، نیرنٕچ وتھ چھِ اکٲے، سٲری أنِو پنٕنۍ پنٕنۍ نیک عمل وسیلہٕ در دربارِ حضرت اللہ۔ ییٚتہِ پوٚرُکھ واریاہس وقتس کٲشرٮ۪ن سادٕ لو انسانن واز، دوٚپُکھ، ہے، اہل حدیث چھِو نہٕ وسیلہٕ مانان۔ أسۍ کیازِ چھِنہٕ وسیلہٕ مانان؟ أسۍ چھِ دپان مشروع جٲیز وسیلہ۔ جٲیز وسیلس اندر گوٚو رب العالمینس، وللہ الاسماء الحسنی فادعوہ بہا۔ اللہ تعالیٰ ہس چھِ رٕتۍ پاک منزہ نامِ مبارکہ، نامِ مقدسہ۔ تِموٕے ناوو سۭتۍ دِ رۄبس ناد۔ یِمے نامِ مبارک ان رۄبس وسیلہٕ، دپُس، رۄبا، ژےٚ چھُے ناون منٛز عظیٖم ناو غفار، ژٕ چھُکھ مغفرت کران۔ رۄبِ کائنات، یتھ جماعتس کر مغفرت عطا۔ عرش والے رۄبا، ژےٚ چھُے ناون منٛز عظیٖم ناو ستار العیوب، ژٕ چھُکھ پردٕ کروُن۔ رۄبِ کائنات، سانٮ۪ن عیبن کر پردٕ پوشی، سانٮ۪ن بیمارن سوز شفا۔ آمین یا رب العالمین۔ گۄڈٕنیُک وسیلہٕ گوٚو یِہوٚے، اللہ تعالیٰ سٕنٛدۍ نامِ مبارک ان تس وسیلہٕ۔ دوٚیِم گوٚو پنٕنۍ نیک جٲیز حلال کٔرمٕژ عمل ان وسیلہٕ در دربارِ حضرت اللہ۔ تہٕ ترٛیٚیِم زِندٕ وسیلہٕ یُس برابر تا صبحِ قیامت تھوٚو باقی یتھ اُمتس رسول اکرم صلی اللہ علیہ وسلمو، سُہ گوٚو کانٛہہ صاحب شریعت نفر کرناوُن پننہِ خٲطرٕ دعا۔ یہِ چھُ زِندٕ وسیلہٕ۔ صاحب شریعت نفرس اتھِ کرناو پانس خٲطرٕ دعا در دربارِ حضرت اللہ۔ یِم گٔے ترٛےٚ وسیلہٕ۔ باقٕے یِم ییٚتہِ کائنات کٮ۪ن انسانن وسیلہٕ بنٲومٕتۍ چھِ، بونہِ تہِ وسیلہٕ، برٛٮ۪ن تہِ وسیلہٕ، پرٛٮ۪نٛگ تہِ وسیلہٕ، کنہِ تہِ وسیلہٕ، پیغمبر تہِ اوٚتُے، صحابی تہِ اوٚتُے، بُزرگ تہِ اوٚتُے، تی یا؟ ییٚمِس نہٕ بِچٲرِس وضوٗہٕے طہارتٕے پتہ، سُہ تہِ اوٚتُے، خلط ملط۔ اتھ وسیلس چھِ أسۍ انکار کران۔ أسۍ چھِ سُے وسیلہٕ مانان یُس وسیلہٕ یتھ اُمتس دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان یِمو ترٛیٚیو صاحبو کوٚر شروع دعا منٛگُن۔ وارِ پتہٕ وارِ لوگ یِمو ترٛیٚیو نفرو دعا۔ یِمن ترٛٮ۪ن نفرن منٛز چھُ اکھ نفر، أمِس ییٚلہِ وٲرۍ آیہِ دعا منٛگنٕچ، أمۍ لوگ دعا خٲطرٕ زارٕ پار کرُن اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ دوٚپنس، رۄبا، مےٚ اوس اکہِ دۄہ موزوٗر اوٚنمُت کامہِ دۄہس۔ أسۍ تہِ چھِنا انان، وۄنۍ آو کامہِ کارُک سیٖزن۔ أسۍ ییٚلہِ موزوٗر انہون، ییٚتہِ چھُ دُنیا مناوان 1 مے لیبرر ڈے، یومِ مزدوٗر۔ مگر ییٚلہِ أمِس موزوٗرس کامہِ 2 دۄہ 4 دۄہ ہٮ۪وان، پتہٕ چھِس نہٕ وقتس پٮ۪ٹھ موزوٗرۍ دِوان۔ مگر 1 اپریل چھُ دۄہ مناوان۔ دۄہ مناوُن گوٚو اصل، ییٚلہِ یہِ موزوٗر کامہِ آسن انان۔ امام بخاریَن کوٚر یہِ باب رقم کتاب الاجارہ۔ تتھ اندر کوٚر یہِ تٔمۍ حدیث رقم، رسول اللہ صلی اللہ علیہ وسلمو فرمووُے، ییٚلہِ نفر آسن ہایر کران، موزوٗرۍ انان، تٔمِس ٲسۍ عٲرق چِٹھنَے امہِ کامہِ دۄہٕچ موزوٗرۍ کران حوالہٕ۔ چھُ موزوٗرن ہُنٛد علم بردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ صاحب چھُ منٛگان رۄبس دعا، دپان چھُس، عرشہِ والہِ رۄبا، مےٚ اوس اوٚنمُت موزوٗر اکہِ دۄہ کامہِ دۄہس، أمِس سۭتۍ اوسُم لفظ کوٚرمُت کٲشِر پٲٹھۍ دانہِ ترٛکھ یا توٚملہٕ ترٛکھ۔ 3 فرق توٚمُل اوس أمِس سۭتۍ لفظ گوٚمُت کامہِ دۄہس۔ اتٮ۪تھ چھُ نیران حدیث تل جواز، ییٚلہِ کانٛہہ کامہِ دۄہس انہِ ہن، تٔمِس سۭتۍ کٔرۍ زِ گۄڈٕ کیٛاہ؟ باقاعدٕ کٔرۍ زٮ۪س لفظ۔ اگر تٔمِس برابردی آسہِ دانہِ لوننہِ یِنس، لفظ کٔرِتھ یی۔ آسٮ۪س نہٕ برابردی، أتی کری انکار۔ اگر لفظ کرنے اوٚنُتھ، پگاہ کوٚرُے أمۍ تھزِ ریٹُک ڈِمانڈ، پگاہ گژھیو پتہٕ درمیانس منٛز اختلاف۔ اسلام چھُ کران تربیت۔ موزوٗر ییٚلہِ انہِ ہن، أمِس سۭتۍ کٔرۍ زِ لفظ۔ مےٚ اوس اوٚنمُت موزوٗر، أمِس سۭتۍ گوٚو لفظ، 3 فرق توٚمُل یا دانہِ، what ever, کینٛہہ نتہٕ کینٛہہ، اجنٲسی صوٗرتس اندر۔ یِتھ پٲٹھۍ برونٛہہ ٲسۍ اَسہِ آسان تِم گوٗرۍ بٲے گُپن رچھان، پتہٕ ٲسۍ تِم آسان شامنس وٹان لۄنٛگن، ٲسۍ نہ حظ؟ توٚملہٕ پیالہ پیالہ ٲسۍ سٲری نِوان، نٲیِد ٲسۍ یِوان ہردٕ نِوان ٲسۍ دانہِ، یِتھے پٲٹھۍ سٕژ تہِ اوس یِوان ہردٕ نِوان اوس دانہِ۔ یِتھ پٲٹھۍ تمہِ دۄہ ٲسۍ أسۍ مالہٕ کِس صوٗرتس اندر سورُے مولویس تہِ دِوان، حمٲمِس تہِ دِوان، باقین تہِ دِوان۔ یِتھے پٲٹھۍ اوس أمۍ نفرن تہِ کوٚرمُت لفظ، أمِس ہے توٚمُل دِمے یا دانہِ دِمے، what ever کیٛاہ دِمے، کٕنٕک دِمہٕ یا مکٲے دِمہٕ یا۔ أمۍ کوٚر کامہِ دۄہ، أمِس ووت شامنس ہے اُجرت رٹ، پنُن لفظ رٹ، دپان أمۍ کوٚر انکار، دوٚپُن ہے بہٕ رٹہٕ نہٕ وٕنکیٚنس۔ ییٚمۍ کامہِ دۄہٕچ موزوٗرۍ ترٛٲوٕن أتھۍ، ووٚتھ تہٕ درٛاو۔ منٛزٕ گٔے ؤری وادٕ۔ اکہِ دۄہ آو یہِ نفر، دوٚپُن ہے یارا، مےٚ چھُکھا پرٛزناوان؟ بہٕ چھُس پھلٲنۍ صاحب، ییٚمۍ اکہِ دۄہ ژےٚ نِش اوس کامہِ دۄہ۔ اگر اسہِ روزِ کٲنٛسہِ کیٛاہ حظ، ییٚتہِ چھُ موزوٗرس خوٗن ژٔٹِتھ موزوٗرۍ کھٮ۪وان۔ پتہٕ دپان، مولوی صٲب، مےٚ نہ حظ چھُنہٕ آرامٕے یِوان۔ اہن، کتہِ یی آرام؟ یُس کٲنٛسہِ ہُنٛد حق مارِ، تٔمِس کتہِ یی آرام؟ تٔمِس ٲسۍتن سۄنہٕ سُنٛد بستر۔ یُس کٲنٛسہِ ہٕنٛدِس حقس زاگہِ، تٔمِس کتہِ یی سکوٗن؟ سُہ شۄنٛگتن مسجد ہٕنٛدِس مینارس منٛز، سُہ شۄنٛگتن خانہ کعبہ کِس آنگنس منٛز، سُہ شۄنٛگتن مسجد نبویس ریاض الجنہس منٛز۔ ییٚمۍ کٲنٛسہِ ہُنٛد حق مور، تٔمِس نی آرام ذاتِ پاکہِ حضرت اللہ۔ اکہِ دۄہ آو مےٚ، دوٚپُن، ہے یارا، یاد چھُیا مےٚ چھُ اکہِ دۄہ ژےٚ نِش کوٚرمُت کامہِ دۄہ؟ پتہٕ نی نہٕ مےٚ تمہِ ساتہٕ موٚزوٗرۍ کِہیٖنۍ، بہٕ چھُس دپان، تُہنٛد موٚزوٗرۍ دۄہ کر مےٚ واپس حوالہٕ۔ دپان أمۍ صاحبن دوٚپُس، یورٕ چھُ امانت دار حض، امانت دار چھُ پھٔسِتھ مُصیبتس منٛز، چھُنا؟ یہِ کتٮ۪تھ چھُ یہِ دُعا منٛگان؟ یہِ چھُ گۄپھِ منٛز گوٚمُت بنٛد، نٮ۪برٕ چھِ کٔنۍ آمٕژ پہاڑ، نٮ۪برٕ چھُ روٗد پٮ۪وان، کٲنٛسی چھَنہٕ پَے یِم کَتہِ چھِ۔ یِم چھِ مُصیبت وِزِ فریاد کران در دربارِ حضرت اللہ۔ یہِ فریاد کیُتھ آسہِ؟ یہِ پرٛژھِو تٔمِس یُس جیلس منٛز آسہِ۔ پتہٕ آسہِ سُہ پننہِ رِہٲیی خٲطرٕ تنہٲیی منٛز منٛگان در دربارِ حضرت اللہ۔ أمِس کوٗتاہ کنیکشن آسہِ مضبوٗط رۄبس سۭتۍ۔ دپان چھُس، رۄبا، یہِ آوُم منٛگنہِ، دوٚپنم، مےٚ دِ موٚزوٗرۍ۔ مےٚ دوٚپمَس، ہو کیٛاہ چھُے؟ گُرٮ۪ن گُپنن ہُنٛد ٹولہٕ ریوڑ چھُے سورُے چون، گژھ نہِ۔ دپان أمۍ دوٚپُن، ہے، مذاق کیٛازِ چھِ یِم کران؟ مےٚ مہٕ کر استہزا، ٹھٹھٕ مہٕ کرُن۔ دپان مےٚ دوٚپمَس، ہے، رۄبہٕ سُنٛد قسم نا کوٚر مےٚ نہٕ ٹھٹھٕ مخول۔ یا چھُ سُے چانہِ کامہِ دۄہُک دانہِ ترٛکھ یا توٚملہٕ ترٛکھ، یتھ مےٚ کاشتکٲری کٔر، یُس بڑیو، بڑیو، بڑیو۔ اتھ کٔر اللہ تعالیٰ ہن تیٖژ برکت، یِم گُرۍ تہٕ گُپن چھِ سورُے چٲنِس کامہِ دۄہس پٮ۪ٹھ حٲصِل کوٚرمُت مےٚ۔ یہِ چھُ سورُے چون۔ گژھ نیر یپٲرۍ خۄش چھُے تپٲرۍ نہِ۔ دپان یہِ صاحب درٛاو، یہِ گوٚو سٮ۪ٹھاہ خۄش۔ گژھِ نا خۄش؟ دپان یہِ گوٚو خۄش سٮ۪ٹھاہ۔ امانت دٲری انعام۔ دپان أمۍ کوٚر یِمن گُرٮ۪ن گُپنن لورِ سۭتۍ زیٖرا، اتھ ریوڑس ٹولس دِژٕن وتھ، نیوٗن پانس سۭتۍ یہِ سورُے ٹولہٕ۔ یہِ صاحب چھُ دُعا منٛگان رۄبس، عرشہِ والہِ رۄبا، اگر ژےٚ میٲنۍ یہِ عمل تہٕ ادا چھے خۄش گٔمٕژ، پسند آمٕژ، بیٚیہِ اگر ژٕ زانان چھُکھ کہِ مےٚ چھِ چانہِ رضا خٲطرٕ أمِس صاحبس یہِ یوٗت مال أکِس کامہِ دۄہس بدل ادا کوٚرمُت، از چھِ أسۍ مُصیبتس منٛز پھٔسِتھ، از کر تہٕ اَسہِ مُصیبت تل نیرنٕچ وتھ عطا۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، کٔنۍ ہِلے۔ از قۄدرت چھِنا ونان أسۍ، از قۄدرت ہِلے کٔنۍ، تیٖژاہ ہِلے پننہِ جایہِ نِش، آسمانُک گاش آو یِمن ترٛٮ۪ن صاحبن اَتھِ۔ یہِ چھُ امانت دٲری انعام، یہِ چھُ امانت دٲری انعام۔ ییٚلہِ امانت دار ژٕ بنکھ، ضروٗر کری ژےٚ پننہِ فتح تہٕ نصرت سۭتۍ کامیاب تہٕ سرفراز ذاتِ پاکہِ حضرت اللہ۔ رۄبِ کائنات سُنٛد دیٖن، یہِ چھُ اَسہِ پٮ۪ٹھ امانت۔ یہِ قرآنِ مُقدس، یہِ چھُ اَسہِ پٮ۪ٹھ امانت۔ پنٕنۍ اولاد، یِمن نونِحالن تۄہہِ وٕنۍ ییٚتٮ۪تھ حوصلہٕ افزٲیی کٔروٕ نا، یہِ چھُو امانت۔ اللہ بچٲیِن، اگر اتھ امانتس سۭتۍ خیانت گٔے، پگاہ گٔژھ نہٕ یہِ عظیٖم نعمت، رۄب دِیِن نجات، سانہِ خٲطرٕ بٔڑ شہمت بنٕنۍ۔ اوے کٔرِو زیادٕ فوکس التعلیم والتربیہ، درسگاہُک پروگرام فعال بناونس پٮ۪ٹھ۔ اتھ امانتس سۭتۍ کٔرِو امانت دٲری ہُنٛد کردار۔ چاہے تُہۍ مسجد ہٕنٛدۍ ذمہٕ دار چھِوا، چاہے تُہۍ یوٗنٹٕکۍ ذمہٕ دار چھِوا، یا چاہے تُہۍ درسگاہٕکۍ ذمہٕ دار یا اُستاد چھِوا، یہِ چھو تۄہہِ من جملہٕ ذمہٕ دٲری یتھ بستی اندر کتاب و سنتُک یہِ درسگاہ، یہِ پیغام کامیاب و کامران بناونس اندر امانت دار بٔنِو در دربارِ حضرت اللہ۔ امانت دارن چھُ پنُن فضل تہٕ پنٕنۍ نصرت برساوان ذاتِ پاکہِ حضرت اللہ۔ مےٚ پڑھیے آیتِ کریمہ خطبہٕ کِس آغازس اندر، بلکہ امہِ آیتِ کریمُک اکھ حصہٕ، یتھ اندر اللہ رب العالمین فرماوان، "ان اللہ یأمرکم ان تؤدوا الامانات الی اہلہا۔" رب کائنات چھُ حکم کران، بے شک چھُ اللہ تعالیٰ تۄہہِ حکم دِوان کہِ تُہۍ کٔرِو امانت تِہنٛدٮ۪ن حقدارن ادا۔ یُس یتھ لایق چھُ، تٔمِس کٔرِو پنُن حق ادا۔ امانت دار بٔنِو۔ پیغمبر کریم صلی اللہ علیہ وسلمس اوس وُنہِ نبوتُک اعلان کرنَے۔ نبوتُک اعلان اوس کرنَے۔ وُنہِ اوس پیغمبری ہُنٛد دعویٰ کرنَے مکہ مکرمہس اندر۔ دپان، خانہ کعبس چھُ تعمیٖر چلان۔ یہِ چھُ سیٖرتی واقعہ، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ خانہ کعبس چھُ چلان تعمیٖر۔ یِم از حجس عمرہس گژھان، تِم چھِ اتھ حجر اسودس کران بوسہٕ استلام، چھِس نا کران؟ دپان، اوٚتتھ تام ووت خانہ کعبُک تعمیٖر، وۄنۍ چھِ حجر اسود اتھ تعمیٖر کِس دیوارس منٛز لاگٕنۍ۔ حجر اسود، یہِ جنتٕچ کٔنۍ چھِ وۄنۍ لاگٕنۍ خانہ کعبہٕ کِس دیوارس اندر۔ عربس منٛز چھُ قبیٖلہٕ سسٹم۔ کُنبہٕ قبیٖلہٕ سسٹم، دپان اکہِ قبیٖلٕکۍ وٲتۍ، دوٚپُکھ، ہے، أسی لاگو کٔنۍ۔ بیٚیہِ قبیٖلٕکۍ آے، دوٚپُکھ، ہے، نہ سا، أسۍ کتہِ روٗدۍ پتھ، أسی لاگو کٔنۍ۔ دپان یِتھ پٲٹھۍ گوٚو قبیٖلن درمیان اختلاف راے۔ اللہ بچٲیِن، اختلاف گوٚو، دوٚپُکھ، ہے، ہُم چھِ دپان أسی لاگو، یِم چھِ دپان أسی لاگو۔ ٲخٕر لاگہِ کُس یہِ کٔنۍ؟ اتھ پٮ۪ٹھ گوٚو اختلاف برپا۔ بہرحال، أکۍ نفرن دِژ راے، دوٚپُکھ، ہے، مسلس بوٗزِو حل، صُبحس تام کرو انتظار۔ صُبحس وٕچھو ییٚمہِ دروازٕ کُس انہِ گۄڈٕنِکۍ قدم خانہ کعبہ کِس صحنس اندر، تٔمۍ سٕے صاحبس اتھِ کرناوو اتھ مسلس حل ادا۔ گٔے نا متفق سٲری؟ دپان صُبحس چھِ سٲری پرٛاران خانہ کعبہ کِس صحنس اندر۔ اما امہِ دروازٕ کُس اژِ گۄڈٕنیتھ؟ مگر فرماوان امہِ دروازٕ چھُ قدمِ مبارک تراوان گۄڈٕنِچ لٹہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُنہِ چھُنہٕ پیغمبری ہُنٛد دعویٰ کوٚرمُت، مگر یِم سٲری کُنبہٕ قبیٖلٕکۍ انسان، افراد، یِہِنٛدۍ اولاد سٲری ٲسۍ جمع، پرٛاران ٲسۍ۔ دپان ییٚلہِ یِمو نظر ترٛٲو، امہِ دروازٕ چھُ پنٕنۍ قدمِ مبارک انان رسول اکرم صلی اللہ علیہ وسلم۔ دپان سارنٕے ہٕنٛز زبٲنۍ پٮ۪ٹھ آو، دوٚپُکھ، "هذا أمين رضينا وهذا صادق رضينا۔" دوٚپُکھ، ہے، گوٚو مسلہٕ حل۔ یُس صاحب امہِ دروازٕ کِنۍ ژاو، یہِ چھُ امیٖن، امانت دار۔ أسۍ چھِنہٕ یہِ کران قبوٗل، أسۍ چھِ اتھ پٮ۪ٹھ رضامند۔ یہِ چھُ صدیق، پزرُک علم بردار، پوٚز ونن وول صاحب۔ رضینا، أسۍ چھِ اتھ پٮ۪ٹھ رٲضۍ۔ اور مسلس کیٛاہ دیُت حل کٔرِتھ رسول اکرم صلی اللہ علیہ وسلمو؟ فرموو، ہے، کٔژ قبیٖلہٕ چھِ؟ دوٚپ، ہے، ژور قبیٖلہٕ۔ دپان، پننیو دوشے مبارکو پٮ۪ٹھ وٲج ژادرِ مبارک بۄن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، یہِ حجرِ اسودٕچ مبارک کٔنۍ تُجِکھ، ترٲوٕکھ پننِس ژادرِ مبارکس اندر۔ یِمن ژورن قبیٖلہٕ کٮ۪ن سردارن کوٚرُکھ آلو، اے قبیٖلہٕ کیو سردارو، کٔرِو أکِس أکِس کوٗنس اتھ ژادرِ تھپھ۔ دپان، ژورو قبیٖلہٕ کیو سردارو کٔر اتھ ژادرِ أکِس أکِس کوٗنس تھپھ، واتنٲوٕکھ یہِ حجرِ اسودٕچ کٔنۍ خانہ کعبہ کِس دیوارس تام۔ اتہِ پٮ۪ٹھ تُج پننہِ دستِ مبارک رسول اکرمن صلی اللہ علیہ وسلمن یہِ حجرِ اسودٕچ کٔنۍ کٔرٕن نصب بیت اللہ کِس دیوارس اندر۔ هذا أمين رضينا، امانت دار پیغمبر محمد رسول اللہ، یِمن نِش غٲر مسلم ٲسۍ تھاوان پنُن امانت۔ یہِ ٲسٕکھ پتہ، سٲنِس امانتس نہ گژھِ نہٕ اورٕ یورٕ۔ اتھ امانتس چھُ امانت دار پیغمبر رٲچھ کرون محمد رسول اللہ۔ أمۍ سٕے امانت دار پیغمبر سٕنٛدۍ چھِ أسۍ اُمتی۔ امانت دٲری چھِ عظیٖم نعمت، امانت دٲری چھُ عظیٖم انعام، اعزاز تھوٚومُت اللہ تعالیٰ ہن۔